تۄہہِ عزادارن ہٕنٛز غۄلٲمی کرنُک، خدمت کرنُک شرف گوٚو بیٚیہِ لٹہِ بیٚیہِ نصیب۔ بلا تمہید کرٕ تُہنٛدِس خدمتس منٛز عرض۔ اکھ جملہٕ بنووُم پنُن عنوانِ گفتگو۔ میانٮ۪ن بُزرگن چھُ اصل پٲٹھۍ یاد، میانٮ۪ن جوانن تہِ آسہِ یاد۔ یہِ جملہٕ چھِ أسۍ تَمہِ وِزِ ونان، تَمہِ وِزِ ادا کران بحیثیت دعا، ییٚلہِ کربلہٕکٮ۪ن یِمن گُستخ جان بازن، سرفروشن، شہداہن ہٕنٛز أسۍ ذِکر چھِ کران، پتہٕ چھِ أسۍ دعایہِ خٲر لاسٹس منٛگان، ٲخرس منٛگان، تہٕ بحیثیت دعا چھِ أسۍ یہِ جملہٕ ونان، دپان چھِ، یا لیتنی کنت معکم۔ اے کاش أسۍ تہِ تۄہہِ ہمراہ آسہو۔ اے امام حسین علیہ الصلوۃ والسلام سٕنٛدیو جانثارو، اے امام حسین علیہ السلامس پٮ۪ٹھ پنُن زُو قربان کرن والیو، اے کربلہٕکیو شہیدو، یا لیتنی کنت معکم۔ اے کاش أسۍ تہِ تُہنٛدِ وقتہٕ آسہو، أسۍ تہِ تۄہہِ ہمراہ آسہو، فافوز فوزا عظیما۔ یِتھ پٲٹھۍ تُہۍ امام حسین علیہ الصلوۃ والسلامس سۭتۍ کامیاب تہٕ کامران گوٚو، اگر أسۍ تہِ تُہُنٛد زمانہٕ لبہو، وقت لبہو، أسۍ تہِ گژھہو تۄہہِ سۭتۍ کامیاب تہٕ کامران۔ صلوات۔ اللهم صل على محمد۔ اَسہِ چھُ باسان شاید چھُ یہِ جملہٕ دعایہِ خٲرُک جملہٕ، مگر یہِ چھُ قرآن مجیدٕچ آیت۔ سورہ نساء، آیت نمبر چھُ 37۔ اللہ تعالیٰ چھُ اکھ بہتریٖن جملس قرآن مجیدس منٛز تہِ جاے دِوان، یُس أسۍ جملہٕ بحیثیت دعایہِ خٲر، بحیثیت دعا، ییٚلہِ یِم عظیٖم شہیٖد کربلہٕکۍ أسۍ یاد کرو، بحیثیت دعا یُس أسۍ یہِ جملہٕ چھُ ادا کران، در حقیقت چھِ یہِ قرآن مجیدٕچ آیت۔ مگر اکھ سوالہ چھُ پٲدٕ سپدان، کیٛاہ صرف یہِ آرزو کرنہٕ سۭتۍ، صرف یہِ تمنا کرنہٕ سۭتۍ، صرف یہِ دعا منٛگنہٕ سۭتۍ ہٮ۪کوا أسۍ تہِ تِمنٕے سۭتۍ شُمار گٔژھِتھ، یِم امام حسین علیہ الصلوۃ والسلامس ہمراہ ٲسۍ، یِمو کربلاہس منٛز سٲنِس امام علیہ السلامس پٮ۪ٹھ پنُن زُو قربان کوٚر؟ کیٛاہ صرف یہِ جملہٕ وننس پٮ۪ٹھ کہِ اے کاش أسۍ تہِ تۄہہِ سۭتۍ آسہو، امہِ سۭتۍ لبوا أسۍ تہِ تیُتھُے مرتبہٕ؟ صلوات۔ اللهم صل على محمد وآل محمد۔ مگر میانیو عزیز عزادارو، اکھ چھُ اکھ اصوٗل، اکھ چھُ اکھ اخلاق۔ ییٚلہِ تہِ کانٛہہ مومن، ییٚلہِ تہِ کانٛہہ مُسلمان چھُ تمنا کران، آرزو کران، اللہ تعالیٰ چھُس ونان، ژےٚ کوٚرُتھ تمنا، ژےٚ کوٚرُتھ آرزو، مگر یاد تھاو سا، بہٕ نسا کرے تیوٗت کال یہِ چون تمنا قبوٗل، بہٕ نسا کرے یہِ آرزو منظوٗر کینٛہہ، یوٗت کال نہٕ اتھ آرزوس گۄڈٕ امتحان۔ الایمان یتجرب بالبلاء۔ ایمان چھُ پرزناونہٕ یِوان امتحان سۭتۍ۔ یِتھ پٲٹھۍ سۄن چھُ پرکھاونہٕ یِوان نارس کھالنہٕ سۭتۍ، یِتھے پٲٹھۍ چھُ ایمان تہِ یِوان پرکھاونہٕ کمہِ سۭتۍ؟ امتحان سۭتۍ۔ یُتھُے اکھ مومن چھُ ونان، تمنا چھُ کران کہِ بہٕ تہِ گوٚژھُس، یا لیتنی کنت معکم، اے شہدائے کربلا، بہٕ تہِ ہسا گوٚژھُس تۄہہِ سۭتۍ آسُن، کاش بہٕ تۄہہِ ہمراہ آسہٕ ہا۔ اللہ تعالیٰ چھُ تٔمِس اتھ آرزوس امتحان۔ قرآن مجیدس منٛز چھُ واریاہ واقعات تِم درج، ییٚتٮ۪ن آرزو کرن والٮ۪ن، تمنا کرن والٮ۪ن، نیت کرن والٮ۪ن اللہ تعالیٰ ہن چھُ امتحان۔ گۄڈٕ چھُنکھ ایمان امتحانٕچ کہوٹ لٲجمٕژ، ادٕ چھُنکھ یہِ آرزو قبوٗل کوٚرمُت۔ یُتھُے اکھ مثالہ کرٕ بہٕ تُہنٛدِس خدمتس منٛز پیش۔ یہِ مثال چھِ اَکہِ غزوٕچ۔ غزوٕ اوس سُہ جنگ یُس سون نبی محترم صلی اللہ علیہ وآلہ وسلم آسہِ شرکت جنگس منٛز کٔرمٕژ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تَتھ جنگس چھِ وَنان غزوہ۔ ییٚلہِ مُسلمانن ہُنٛد تعداد کمٕے اوس، ییٚمہِ وِزِ سٲنۍ نبی محترم صلی اللہ علیہ وآلہ وسلم یہِ اعلان چھُ کران کہِ بہٕ چھُس خدایہِ سُنٛد پیغمبر، تَمہِ وِزِ ٲس مُسلمانن ہُنٛد تعداد کم، لہذا یِم کفار مکہ ٲسۍ، مکہٕکۍ کٲفِر ٲسۍ، یِم ٲسۍ ظُلم کران مُسلمانن پٮ۪ٹھ۔ گرا ٲسِکھ تَرِ لایان، گرا ٲسِکھ قتل کران، شہیٖد کران۔ ٲخٕر کار علیہ وسلم، تُہۍ نیٖرِو حض مکہ معظمہ منٛز نٮ۪بر تہٕ تشریف نیٖرِو مدینہ منورس کُن۔ اتھ سفرس چھِ ونان ہجرت۔ آز چھُ 1444 ہجری، یعنی اتھ واقعس یِم کٲفِر ٲسۍ، تِمو ترٛوو نہٕ اَمہِ پتہٕ مُسلمانن پتہٕ پتہٕ پکُن تہٕ جنگ لڑُن۔ اَمہِ پتہٕ چھِ بٔڑۍ بٔڑۍ غزوٕ گژھان۔ اسلامُک گۄڈٕنیُک جنگ کُس اوس؟ بدر۔ پتہٕ گوٚو اُحد، پتہٕ گوٚو خیبر، پتہٕ گوٚو خندق، لگاتار گٔے واریاہ جنگ۔ ٲخٕر کار گوٚو بٔڑ بارٕ فتح اسلامن، یتھ أسۍ ونان چھِ فتح مکہ۔ یعنی یِم مکہ منٛز ٲسۍ مدینس کُن درٛامٕتۍ، تِم آیہِ وۄنۍ واپس پننِس گرس مکس منٛز، مکہ المعظمس منٛز۔ اتھ چھِ ونان فتح مکہ۔ صلوات۔ اللهم صل على محمد۔ وۄنۍ بوٗزِو تُہۍ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ امتحان کران۔ یُتھُے واپس وۄنۍ مکس منٛز وٲتۍ، اَمہِ وِزِ چھُ وۄنۍ مُسلمانن ہُنٛد تعداد واریاہ۔ وۄنۍ یِم ظُلُم کٔرِتھ، تشدُد کٔرِتھ، یِمن قتل کٔرِتھ، یِمن کنہِ لٲگِتھ۔ وۄنۍ چھِ نٔے نٔے مُسلمان واریاہ اژان، اسلامس منٛز چھِ نٔے نٔے مُسلمان بنان۔ تِمنٕے لوٗکن خٲطرٕ چھُ قرآن مجید پتہٕ ونان، إذا جاء والفتح ورأيت الناس يدخلون في دين الله أفواجا۔ یا نبی صلی اللہ علیہ وآلہ وسلم، ییٚلہِ حض تۄہہِ اللہ تعالیٰ سٕنٛز نصرت میلیو، واریاہ گژھن اسلامس منٛز دٲخل۔ یِم وۄنۍ نٔے نٔے مُسلمان ٲسۍ بنان، تِم ٲسۍ نہٕ تِمن لوٗکن ہٕنٛز کتھ بوزان، یِمو جنگن منٛز اوس حصہٕ نیومُت، پنٕنۍ بہادُری ہٲومٕژ، جنگِ خیبرس منٛز، جنگِ بدرس منٛز، جنگِ احدس منٛز پننہِ بہادُری ہُنٛد مظٲہرٕ کوٚرمُت۔ تِم ٲسۍ یِہوٚے جملہٕ ونان، یُس أسۍ چھِ آز ونان ویسے دعا۔ دپان ٲسۍ، یا لیتنی کنت معکم۔ اگر أسۍ تہِ جنگِ خیبرس منٛز آسہو، خندقس منٛز آسہو، احدس منٛز آسہو، بدرس منٛز آسہو، أسۍ تہِ ہسا ہاوہو بہادُری، أسۍ تہِ ہاوہو پننہِ تلوارِ ہُنٛد نموٗنہٕ، مگر أسۍ ما ٲسۍ تَمہِ وِزِ؟ یِم تَمہِ وِزِ موجوٗد ٲسۍ، تِمو ہٲو بہادُری۔ چوٗنٛکہِ أسۍ ٲسی نہٕ، نتہٕ ہاوہو أسۍ۔ تِم ٲسۍ یِہوٚے جملہٕ ونان، یا لیتنی کنت معکم۔ اگر أسۍ تہِ تَمہِ وِزِ موجوٗد آسہو، أسۍ تہِ ہسا لڑہو پیغمبرس ہمراہ۔ پیغمبر سٕنٛدِس ہم رکاب آسنس تُلہو أسۍ تہِ فٲیدٕ۔ أسۍ تہِ گژھو بڑٮ۪ن بڑٮ۪ن منصبن منٛز شٲمِل۔ مگر أسۍ ٲسۍ نہٕ۔ یُتھُے یہِ آرزوٗ کوٚرُکھ نا، اللہ تعالیٰ ہن دوٚپ، وۄنۍ دِمہٕ بہٕ امتحان۔ یُس سٲنِس نبی سُنٛد ٲخری جنگ اوس، تَتھ چھِ وَنان جنگِ تبوک، غزوہ تبوک۔ رومُک اوس بادشاہ، تٔمِس اوس ناو ہیرکیولس۔ أمۍ بنوو بوٚڑ لشکر، دوٚپُن، نعوذ باللہ، خاکم بدہن، بہٕ کرن پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم از قتل۔ بٔڑ لشکر۔ وۄنۍ ییٚلہِ لشکر ہٮ۪تھ درٛاو، مکس تہٕ مدیٖنس منٛز وٲژ خبر، ہے، فلٲنۍ بادشاہ چھُ لشکر ہٮ۪تھ پکان۔ یِم وۄنۍ یہِ وَنان ٲسۍ کہِ أسۍ گٔژھۍ آسٕنۍ خیبرس منٛز، أسۍ گٔژھۍ آسٕنۍ خندقس منٛز، أسۍ گٔژھۍ آسٕنۍ احدس منٛز، بدرس منٛز، نٔے نٔے مُسلمان، لۄکٕٹۍ مُسلمان۔ یِمن دوٚپُکھ، ہے، ؤلِو پٔکِو، تُہۍ ٲسِو تَنہٕ پٮ۪ٹھ آرزوٗ کران، تُہۍ ٲسِو تمنا کران، أسۍ گٔژھۍ فلٲنۍ جنگس منٛز آسٕنۍ، أسۍ تہِ ہاوہو بہادُری، ؤلِو سا، آز ہسا ہووُ، موقعہٕ ہسا ووتُو، پٔکِو سا، ہٲیِو سا بہادُری۔ یہِ چھِ کٲشِر مثال دَپان، ہٲرِس مۄغُل ڈیٖشِتھ گژھِ۔ اوٚتام ٲسۍ یہِ وَنان، أسۍ چھِ بہادُر، أسۍ تہِ ہاوو، أسۍ کۭتیٛاہ بہادُری چھِ۔ ییٚلہِ وۄنۍ دوٚپُکھ، پٔکِو سا، بوٚڑ لشکر چھُ وۄنۍ پَکان، وۄنۍ ہسا گٔے کٲم، وۄنۍ دوٚر یِمن۔ ایمان گوٚو متزلزل، وۄنۍ روٗز نہٕ سۄ بہادُری، وۄنۍ ہیٚتِکھ بہانہٕ۔ اکھ چھُ دَپان، یا نبی، بہٕ نیرٕ نہٕ، مےٚ چھِنہ شُرۍ گرِ، نتہٕ تھاوہن بہٕ بقایا۔ بیٛاکھ دَپان، جناب، بہٕ کیٛاہ وَنَے، راتھٕے پیٚیَم خانٛدارِ، نتہٕ ترٛاوہن بہٕ، کیٛاہ ترٛاوہن بقایا۔ بیٚیِس دوٚپُن، ہے، وَلہ پَکُن، ژٕ اوسُکھ راتھ تام دَپان، بہٕ گوٚژھُس آسُن فلٲنۍ جنگس منٛز، بہٕ تہِ ہاوٕ ہا۔ وَلہٕ سا، آز ہسا چھُے لَڑُن۔ دوٚپُس، یا نبی، یِتھ کٔنۍ میون گُر تہٕ تلوار، ژےٚ مےٚ چھُ کُلِس دالہٕ والُن، ژٕ یِکھ نا پانہٕ؟ دوٚپُن، نہ حض جناب، مےٚ تھاو معاف۔ تۄہہِ چھو پَے، اَمہِ وِزِ کۭتیٛاہ مُسلمان ٲسۍ؟ اَمہِ پتہٕ چھُ کمٕے کٲلۍ گژھان حجۃ الوداع، یعنی غدیر خم۔ تتھ منٛز اوس 1,15,000 مُسلمان موجود۔ گوٚو لچھوار مُسلمان۔ تۄہہِ چھا پَے کٔژ نفر درٛاے جنگہِ تبوک خٲطرٕ؟ تِم درٛاے 280۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ 280 نفر درٛاے، أسۍ حض پَکو تۄہہِ سۭتۍ، یا رسول اللہ صلی اللہ علیہ وآلہ۔ سٲنۍ پیغمبرن ووٚنُکھ، دوٚپنکھ، ہے، وۄنۍ روٗد نہٕ مےٚ تِمن آرزوٗ تہٕ تمنا کرن والٮ۪ن پٮ۪ٹھ بھروسہٕ۔ 100 نفر روٗزِو سا أتی، یِمن 100 نفرن منٛز چھُ مولایہِ کائنات حضرت علی علیہ السلام۔ مولاہس آیہِ ڈیوٹی دِنہٕ، ژٕ وَس سا خانہ کعبس دوٗر، اَتھ چھِ حفاظت کرٕنۍ۔ مگر خداوند کریمن کوٚر عجیب اکھ حکمت عملی۔ یُس یہِ بادشاہ اورٕ اوس جنگس پکان، أمِس ہرقلس اوس ناو، أمِس کوٚرُن دود، یہِ گوٚو أکِس مرضس منٛز مُبتلا۔ جنگ کرنہٕ برونٛٹھٕے گوٚو یہِ وٲصِلِ جہنم، أمۍ کوٚر وفات۔ وۄنۍ ما پیوٚو مُسلمانن جنگٕے لڑُن۔ یِم وٲتۍ أکِس جایہِ، تَتھ ٲسۍ وَنان تبوٗک، تَتھ جایہِ۔ تَوَے چھِ اَتھ جنگس وَنان جنگہِ تبوٗک۔ یِمن میٖج خبر، ہے، ژےٚ گٔے لشکرٕے واپس، تَتہِ گٔے بادشاہی۔ وۄنۍ ما پیوٚو جنگ تہِ لڑُن، یِم گٔے جنگ زیننَے کامیاب، جنگ لڑنَے۔ وۄنۍ ییٚلہِ مدیٖنس منٛز خبر وٲژ، مکس منٛز خبر وٲژ، تَتہِ نَے پیوٚو نہٕ جنگٕے لڑُن۔ یِمو ووٚن پانَے ہیوٚر، یِم چھِ اَتھٕ ژاپان دَپان، یَتھ کیٛاہ۔ اگر أسۍ درٛامٕتۍ آسہو، کم سے کم وَنہو تورٕ، أسۍ درٛایے، أسۍ ٲسۍ بہادُر۔ اَسہِ بنوو بہانہٕ، وۄنۍ کیٛاہ سا وَنو؟ وۄنۍ چھِ یِمن لۄکٕٹۍ بچہِ تہِ پامہٕ دِوان، تہٕ تۄہہِ اوسوٕ پیغمبر وَنان، ؤلِو جنگ کٔرِو، تَمہِ وِزِ ووٚنوُکھ وفا۔ قرآنِ مجیدن تہِ چھِنہٕ یِم لوٗکھ یَلہٕ ترٛٲومٕتۍ، أتھۍ سورہ توبہس منٛز چھِ یِمنٕے لوٗکن ہٕنٛز ذِکر۔ يا أيها الذين آمنوا ما لكم إذ قيل لكم جاهدوا في سبيل الله۔ اے مسلمانو، ہے تۄہہِ کیٛاہ روٗد؟ تۄہہِ پیغمبر اوسوٕ بُلاوان جہاد خٲطرٕ، نیران کیٛازِ اوسوٕ؟ یہِ چھُ یِمنٕے لوٗکن کُن یہِ آیہِ اشارٕ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ وۄنۍ یِم مُسلمان یِم جنگِ تبوٗک خٲطرٕ ٲسۍ گٲمٕتۍ، ییٚلہِ یِم اورٕ ٲسۍ واپس پکان، وۄنۍ کوٚرُکھ أکِس جایہِ قیام۔ اتٮ۪تھ چھِ وۄنۍ یِم مُسلمان گژھان مُخٲطِب پیغمبر خدا صلی اللہ علیہ وسلم۔ دپان چھِس، یا نبی، یُس ژےٚ 100 نفر تھوٚوتھن نہ حض وُتہِ مکس منٛز، تِمن حض اوسُے سخت شوق اَسہِ سۭتۍ یِنس، ہمراہ یِنس۔ نبیَن دوٚپُکھ، کیٛاہ پٔزۍ پٲٹھۍ اوس کانٛہہ شوق؟ دوٚپُس، اہن حض، سخت، سخت، سخت شوق حض اوس۔ اَمہِ وِزِ بنوو سٲنۍ نبی محترم صلی اللہ علیہ وآلہ وسلم اکھ قانوٗن۔ دوٚپُن، قوم خلفناهم في المدينة وهم معنا۔ یِم یِم مدیٖنس منٛز ترٛٲے نا 100 نفر، دراصل چھِنہٕ تِم مدیٖنس منٛز کینٛہہ، تِم چھِ مے سۭتۍ۔ تِم چھِ مے سۭتۍ۔ لُکو دوٚپُس، ہے، کِتھ حض پٲٹھۍ؟ گرمی کٔر اَسہِ برداشت، سفر کوٚر اَسہِ، ژٕ چھُکھ وَنان تِم تہِ ٲسۍ اَسے سۭتۍ؟ اَمہِ وِزِ چھُ نبی محترم صلی اللہ علیہ وآلہ وسلم فرماوان، یبعث الناس علی نیاتہم۔ اللہ تعالیٰ تُلہِ پگاہ تٔمِس اِنسانس تِمنٕے سۭتۍ، یِمن سۭتۍ وۄتھنٕچ، یِمن سۭتۍ اِستادٕ گژھنٕچ دُنیاہس منٛز یہِ شخص نیت کران اوس۔ اگر أسۍ نیت چھِ کران، نیت چھِ یٲژاہ، اگر یہِ سانہِ ایٖمانُک جُز بنہِ کہ یا لیتنی کنت معکم فافوز فوزا عظیما، اے شہدائے کربلا، کاش أسۍ تہِ تُہنٛدِ وقتہٕ موجود آسہو۔ اگر یہِ نیت ایٖمانُک جُز بنٮ۪س، پگاہ تُلٮ۪س پروردگار عالم یِمنٕے کربلہٕ کٮ۪ن تتھ شریٖکس۔ صلی اللہ۔ اللهم صل على محمد۔ مگر یہِ چھُنہٕ آسان۔ اَتھ چھُ امتحان، اَتھ جملس چھُ امتحان۔ یُتھُے یہِ مومن چھُنہ وَنان، یا لیتنی کنت معکم فافوز فوزا عظیما۔ اَتھ چھُ امتحان۔ سون اکھ عالم دین اوس، یہِ اوس سانٮ۪ن بُزرگن تہِ عادت۔ ییٚلہِ نٮ۪ماز ٲسۍ پران، پتہٕ ٲسۍ تعقیبات پران۔ تتھ تعقیباتس منٛز یِم نہٕ، یُس میٲنۍ پٲٹھۍ کمٕے پوٚرمُت لیوٚکھمُت آسہِ، ییٚمِس نہٕ مفاتیح وتہِ یا قرآن وتہِ، سُہ کیٛاہ اوس کران؟ سُہ اوس مرثی گژھان، تتھ تعقیبات۔ ییٚلہِ مرثی مِصرٕ پرِ ہے، پتہٕ گِریہ کرِ ہے، پتہٕ اوس یِہوٚے جملہٕ اکھ زٕ تُلان، دپان اوس، یا لیتنی کنت معکم فافوز فوزا عظیما۔ آز چھُ وقت بدلیومُت۔ آز یُتھُے أمۍ کوٚر اللہ اکبر، اللہ اکبر، اللہ اکبر، کانٛہہ کتھ کٔرٕن نہٕ موبایلس۔ اَتہِ دِژٕن نظرا یہِ دُنیا کوٚت، وۄنۍ چھُ تاجی یِہوٚے۔ ژٕ ؤنَس خبر گۄڈٕ وٕچھُن، گۄڈٕ وٕچھُن دٔلیٖل ما گٔے کینٛہہ، اورٕ ما زیٹھیو کینٛہہ، یورٕ ما کھٔٹیو کینٛہہ۔ وۄنۍ چھُنہٕ اَسہِ تعقیٖباتَس پٮ۪ٹھ تہِ زیادٕ وقت گُزاران۔ مگر سانٮ۪ن پرٛانٮ۪ن ہُنٛد، اسلافن ہُنٛد اوس تعقیٖبات یِہوٚے مرثی مِصرٕ آسان۔ تہٕ صحیح تعقیٖبات تہِ اوس۔ أمۍ کھۄتہٕ بوٚڑ کیٛاہ پران؟ ییٚمِس نہٕ وفٲتی وَتہِ، دُعا وَتہِ، قرآن وَتہِ، أمۍ سُنٛد تعقیٖبات اوس یِہوٚے۔ پتہٕ اوس یِہوٚے جملہٕ پران، اے کاش، بہٕ تہِ تۄہہِ ہمراہ۔ سُہ ووت اکھ عالمِ دیٖن اوس، أمِس اوس یِہوٚے روش، یِہوٚے تہِ۔ نٮ۪ماز مۄکلایَن، پتہٕ اوس پران مصائب کرام کران۔ پتہٕ اوس کران یِہوٚے تمنا، یا لیتنی کنت معکم۔ اے کاش، بہٕ تۄہہِ ہمراہ آسہٕ ہا۔ اَکہِ دۄہ یُتھُے یہِ جملہٕ پوٚر، شۄنٛگنہِ ہیوٚر، مےٚ آس دِلس منٛز خیال، وۄنۍ تھٲیزیو توجہ، دِلس منٛز آس خیال۔ دوٚپُن، اما تِم ٲسۍ تَمہِ وقتہٕ، کٔرٕکھ اِمامس نصرت۔ اگر بہٕ آسہٕ ہا، بہٕ کرٕ ہا نہٕ۔ دَپان، دٮ۪ماغس چھُنہٕ سٹیرنگ، نہ چھَنہٕ لاکا۔ ژٕ پھِرٕ ہا یہِ یوکُن، یہِ مانہِ، یہِ ژَلہِ توتہِ یوکُن، اَتھ چھَنہٕ لاکا، نہ چھَنہٕ سٹیرنگ، نہ چھَنہٕ برٛیک۔ ژٕ وَنہَس یہِ مہٕ سونٛچ، یہِ چھُنہٕ مانان۔ دٮ۪ماغ یوکُن گوٚو، گوٚو دٮ۪ماغس منٛز خیال۔ دوٚپُن، تِم ٲسۍ تَمہِ وِزِ موٗجوٗد، اَدَے کٔرٕکھ اِمام علیہ السلامس نصرت۔ اگر بہٕ آسہٕ ہا، بہٕ کرٕ ہا نہ نصرت۔ یی چھُ سونٛچان، اَتہِ پیٚیَس نِندٕر۔ خوابس منٛز چھُ وٕچھان یِم میدانِ کربلاہس منٛز اِستاد۔ میدانِ کربلاہس منٛز عاشورٕکہِ دۄہ جِگرس منٛز اِستاد۔ أمِس چھُ کُستامَتھ پٔتۍ کِنۍ پھیٚکِس دِوان ژٔر۔ دَپان چھُس، ہے وَل سا، ژٕ اوسُکھ دُنیاہَس منٛز وَنان، اے کاش، بہٕ کربلہٕ کٮ۪ن شہیٖدَن سۭتۍ آسہٕ ہا۔ وَل سا، دُعا سا گٔے قبوٗل، پَکھ سا۔ یہِ گوٚو خۄش، وَدان چھُ۔ أمِس شخصَس پرٛژھُن، مےٚ کوٚت چھُ گژھُن؟ دوٚپمَس، وَلہٕ اِمام حُسین علیہ السلامَن ؤنِو نٮ۪ماز۔ ژےٚ چھُے یہِ سیٖنہٕ سِپر کَرُن تیٖرَن۔ یہِ چھُے تیٖرَن لوٚگمُت۔ یہِ چھُ وٕچھان اِمام حُسین علیہ السلام چھُ نٮ۪مازِ خٲطرٕ اللہ اکبر۔ أمِس دوٚپ، روز سا کھڑا، اورٕ یِنَے تیٖر، یِم چھِ پننِس سیٖنَس پٮ۪ٹھ۔ اوٚتام کیٛاہ چھُ؟ یا لیتنی، اے کاش بہٕ کربلس منٛز آسہٕ ہا۔ یُتھُے بُتھِ روٗد، اورٕ آو نا تیٖر۔ ایمان گوٚو تہٕ زلزلہٕ۔ یہِ جُکیو یوکُن۔ تیٖر آو اِمام حُسین علیہ السلام جسمہِ منٛز۔ یُتھُے نظر پیٚیَس بانٛگہِ، خدایا، مےٚ کیٛاہ کوٚر یہِ؟ ہے، میٛانہِ زندگی منٛز آو میٛٲنِس مولاہَس تیٖر۔ بیٚیہِ کوٚرُن ایمان مستحکم، بیٚیہِ روٗد اِستاد، بیٚیہِ گوٚو ایمان مستحکم۔ بیٚیہِ جُکیو اَکہِ سایڈٕ، تیٖر آو جسمِ مُقدسَس۔ ترٛیٚیہِ لَٹہِ گٔے نٮ۪ماز۔ یُتھُے ہُشار گوٚو، قبلَس کُن پھیوٗر، بَم چھُ ژھٹان۔ دوٚپُن، اے شہدائے کربلا علیہم السلام، واقعاً چھُ یہِ تُہُنٛدُے جُرأت۔ یۄس وفادٲری تۄہہِ اِمام حُسین علیہ السلامَس کٔرٕو، نہ آسہِ تۄہہِ برونٛٹھ کٲنٛسہِ کٔرمٕژ، نہ ہیٚکِو تۄہہِ پتہٕ کُن یہِ وفادٲری کُنہِ جایہِ۔ اللهم صل على محمد۔ وۄنۍ ما چھُ یہِ جملہٕ سہل؟ یا لیتنی کنت معکم فافوز فوزا عظیما۔ میانیو عزیزو، میانیو عزادارو، یہِ جملہٕ پرُن چھُنہٕ سہل۔ یِمن ہٕنٛز تذکرٕ کرنہٕ ٲسۍ خٲطرٕ آز أسۍ ییٚتٮ۪ن جمع چھِ، یِم 200 سرفروش، یِم 200 شہیٖد، یِم اِمام حُسین علیہ السلام سٕنٛدۍ سٲتھی تہٕ جان نثار، یِم چھِ اِمام حُسین علیہ السلامن اَکہِ اَکہِ جمع کٔرمٕتۍ، اَکہِ اَکہِ جمع۔ یہِ چھَنہٕ حقیٖقت۔ کہِ اِمام حُسین علیہ السلامس زانہِ ہن کٕہٕنۍ، 200 نفر میٖلِس، نہ، سۄ چھَنہٕ حقیٖقت۔ ییٚتہِ چھُ کانٛہہ گامَس منٛز آسان اصوٗل حال اِنسان، باذوق، أمِس چھِ لُکھ آسان زانان، واریاہ لُکھ، واریاہن گامَن۔ اگر أمۍ سُنٛد بچہِ تہِ وَتہِ پَکہِ، أمِس کۭتیاہ لُکھ کَرَن سلام؟ تَوَے کٔرِو انداز، ییٚمہِ سٕنٛدۍ مُسلمان آسَن کلمہٕ پران۔ وُنہِ چھِ 50 ؤری گٔمٕتۍ پیغمبرس دُنیا منٛزٕ درٛامٕتِس، وُنہِ چھُنہٕ زیادٕ ٹایم گوٚمُت۔ یِم بۄنہٕ کَنہِ اِستاد چھِ، یِمو چھُ یِہوٚے اِمام حُسین علیہ السلام بٔڑِ بابس پیغمبر خدایس پھیٚکٮ۪ن پٮ۪ٹھ سوار۔ وُچھمُتُے یوت ہا۔ عمرِ سعد دپان اوس سُنٛد جملہٕ، یا حسین، مےٚ چھِ چٲنِس شانس منٛز ہتہٕ بٔدۍ حدیث بوٗزمٕتۍ۔ یاد چھُ۔ أمِس کۭتیاہ زانان؟ یہِ ما چھُ وۄنۍ ییٚمِس نہٕ کٕہٕنۍ زانہِ، معروف چھُ۔ شیخ مفید علیہ الرحمہ چھُ روایت کران، دپان، کربلا برپا گژھنہٕ برونٛٹھ، دوٚیمہِ دۄہ برونٛٹھ، ییٚلہِ امام حسین علیہ السلام سُنٛد قٲفلہٕ ووت عراق کِس بٔٹھِس پٮ۪ٹھ، سرحدس پٮ۪ٹھ، تیٖتۍ ٲسۍ خۭمہٕ سۭتۍ امام حسین علیہ السلامس، گٔنٛزراوٕنۍ ٲسۍ مُشکِل۔ علامہ اقبال تہِ چھُ اَتھ تٲریٖف کران۔ علامہ اقبال چھُ فرماوان امام حسین علیہ السلامس، دپان چھُس، دشمنان چوں ریگِ صحرا لا تعد، دوستانِ او بہ یزداں ہم عدد۔ میانہِ مولا حسین علیہ السلام، اگر سیٚکہِ پھلٮ۪ن ہٕنٛدۍ پٲٹھۍ دشمن ژےٚ ٲسی کربلاہس منٛز، مگر دوست تہِ حض ٲسی نہٕ کم، ژےٚ نہ حض ووٚنتھٕے نہٕ کٲنٛسہِ۔ امام حسین علیہ السلام چھُ اکہِ اکہِ ژھانٛڈان۔ یِم سرحدس پٮ۪ٹھ ٲسِس نا سۭتۍ خۭمن، یِمو خۭمہٕ ٲسۍ دِتمٕتۍ، تِم کٔرِن جمع۔ گۄڈٕ دیُتُن خطبہٕ۔ دوٚپنکھ، اگر تۄہہِ راے چھو گژھان کہِ حسین علیہ السلام چھُ از مالِ غنیمت خٲطرٕ درٛامُت، یہِ چھُ درٛامُت، از چھُس کُنہِ جایہِ گژھُن دعوت خٲطرٕ، نہ۔ مےٚ چھُ وقتہٕ کِس ظٲلمس خلاف قیام۔ اتھ منٛز یہِ ہیٚکہِ میون سر تہِ تمہِ نِش جُدا گٔژھِتھ۔ یُس پنُن سر دِنہٕ خٲطرٕ تیار چھُ، سُے پٔکۍزیو مےٚ سۭتۍ۔ اگر نہٕ تیار چھُو، تیٚلہِ ژٔلِو دوٗر نیٖرِو۔ امہِ برونٛٹھ کہِ بہٕ دِمہٕ ٲخری صدا، چھا کانٛہہ یُس مےٚ مدد کرِ؟ یُتھ نہٕ سُہ آلو کنن گژھیو، تمہِ برونٛٹھ ژٔلِو، پتھ روٗزِو، ژٔلِو۔ اکہِ اکہِ کٔڑِن واپس، اکہِ اکہِ کٔڑِن واپس، أڑۍ کٔڑِن واپس، اڑٮ۪ن لیٚچھِن چِٹھۍ، اڑٮ۪ن لیٚچھِن چِٹھۍ، تِم بُلٲیِن چِٹھۍ لیٚکھِتھ۔ وٕچھِو کِتھ پٲٹھۍ چھُ امام حسین جمع کران یِم 72 نفر، اکہِ اکہِ جمع، اکہِ اکہِ۔ یِم چھِنہٕ ہنٛگہٕ منٛگہٕ وٲتمٕتۍ، یِم چھِنہٕ بٔلۍ آمٕتۍ اور، نہ، اکہِ اکہِ جمع، اکہِ اکہِ جمع۔ أڑۍ کٔڑِن واپس، نیٖرِو، ژٕ چھُکھ نہٕ ضوٚرتھ، ژٕ چھُکھ نہٕ ضوٚرتھ، ژٕ چھُکھ نہٕ ضوٚرتھ، ژٕ چھُکھ نہٕ ضوٚرتھ۔ اتھ خطبس منٛز چھُ بیٛاکھ جملہٕ تہِ، اگر کٲنٛسہِ ہُنٛد حق چھُو بگردن، مےٚ لٔگِو نہٕ سُہ، سُہ نیٖرِو واپس، سُہ نیٖرِو واپس۔ أڑۍ کٔڑِن واپس، اڑٮ۪ن لیٚچھِن چِٹھۍ۔ حضرت حبیب ابن مظاہر، بچپنُک دوس، أمِس لیٚچھِن چِٹھۍ۔ تتھ اوس گۄڈٕنیُک جملہٕ پٮ۪ٹھ کنہِ، الی رجل فقیہ، میٲنِس مجتہد دوستس حضرت حبیب ابن مظاہر سٕنٛدِ ناوٕ یہِ خط۔ یہِ بُلووُن کوفہٕ پٮ۪ٹھٕ چِٹھۍ لیٚکھِتھ۔ أکِس جایہِ دیُتُن خۭمہٕ۔ وٕچھِو کِتھ پٲٹھۍ چھِ أمۍ جمع کٔرمٕتۍ۔ خٲطرٕ ٲسۍ آز آمٕتۍ سجاونہٕ۔ یِم نہ چھِنہٕ ہنٛگہٕ منٛگہٕ الگٲب لٔگمٕتۍ تور۔ یِم چھِنہٕ نعوذ باللہ، مےٚ حاکم بدہن، یِم چھِنہٕ ژھٹہِ سۭتۍ لٔگمٕتۍ، ژھٹہِ سۭتۍ لٔگمٕتۍ۔ یِم چھِ امام حسینن ژھٲنٛڈمٕتۍ اَکہِ اَکہِ۔ أکِس جایہِ دیُت مولا حسین علیہ السلام خۭمہٕ۔ مولا حسین علیہ السلامن وُچھ دوٗر اکھ غریٖب خۭمہ، لۄکُٹ خۭمہٕ، یِم کَٹھ رچھان۔ حسین علیہ السلام درٛاو بنفس النفیس اور۔ دوٚپنس، ییٚتہِ چھُنہ مرد کٕہٕنۍ؟ اَتہِ ٲس خاتوٗن۔ دوٚپنس، نہ حض، ییٚتہِ چھُنہٕ کانٛہہ مرد۔ اَسہِ حض چھُ آب دوٗر، سُہ چھُ تَتہِ پٮ۪ٹھ پٮ۪وان اَنُن۔ دوٚپنس، تۄہہِ کٔرٕو نا سعی، کرٛوٗل کٔرٕو نا؟ دوٚپنس، یہِ حض چھُ سورُے کنہِ مٲدان، کرٛوٗل کَتہِ اَنہٕ؟ ییٚتٮ۪ن حض نیرِ نہٕ آب۔ مولا حسین علیہ السلام أمِس کنہِ زیٖر، أمۍ اوس تھوٚد۔ أمِس زَن خاتوٗن اوس ناو اُمہِ وہب۔ اُمہِ وہب۔ یُتھُے لٔڑکہٕ آو، اَتھ وُچھُن آب۔ دوٚپنس، ہے، یہِ گوٚو ٲدۍ تامَتھ اوس نہٕ نِشان آب، وٕنکٮ۪س کِتھ پٲٹھۍ؟ دوٚپنس، بہٕ کیٛاہ وَنَے، اَکھ نوٗرٲنی شخصیت حض ژاے، یِم ٲسۍ عیٖسٲے۔ حضرت عیٖسیٰ علیہ السلام سُنٛد مذہب۔ دوٚپنس، زَن اوس حضرت عیٖسیٰ آمُت دوٚیمہِ لَٹہِ دُنیاہَس۔ یِتھَے پٲٹھۍ اوسُس نوٗرُک پرتو، اِشارٕ کوٚرُن حضرت عیٖسیٰ سُنٛد معجزٕ زٔمیٖن تَل درٛاو۔ دوٚپنس، مگر تٔمِس ہا ٲسۍ واریاہ بَچہٕ مستوٗرات سۭتۍ، سُہ اوسُے لوٗکَن پَکان۔ دوٚپنس، ژےٚ پرٛژھنوتھ نہ نفرَس سۭتۍ؟ ژےٚ پرٛژھنوتھ نہ مےٚ پرٛژھُس۔ أمِس اوس نیٚچوِس ناو وہب۔ وہب کلبی۔ یہِ چھُ کربلہُک شہیٖدُک مذہب اکھ شہیٖد۔ یہِ لاریو پتہٕ امام حسین علیہ السلام سُنٛد دیٖدار کوٚرُن، قدمن پٮ۪ٹھ تھوٚوُس پانس، وۄنۍ ترٛاو یہِ چون قدم یَلہٕ میٛانہِ پانس۔ یِتھ پٲٹھۍ کٔرِن جمع اَکہِ اَکہِ، اَکہِ اَکہِ۔ ییٚلہِ کٲنٛسہِ بٔڑِس افسرس چھُنہ یُن آسان، وۄنۍ تو مِنِسٹرس نِش، کیٛازِ اَسہِ نِش چھُنہٕ بوٚڑ مِنِسٹر۔ اگر تٔمِس یُن آسہِ، أسۍ کیٛاہ کران؟ أسۍ چھِ گژھان باغس منٛز، پتہٕ چھِ ہلمس منٛز ژھۄنراوان پوش۔ اَتہِ اَتہِ چھُ پوش۔ گۄڈٕ چھُ وٕچھان، یہِ پوش چھا خۄشوُن، اَتھ ما زۄزُر ژامُت، اَتھ ما بدبوٗ۔ پتہٕ چھِ سۄمبراوان ہلمس منٛز اَتہِ اَتہِ یہِ پوش۔ پتہٕ چھِ گرٕ واتان، تُلان چھِ سٕژن تہٕ اَتھ کیٛاہ چھِ بناوان یِمن پوشن؟ پتہٕ چھِ أمِس بٔڑِس مٔہنِوِس ترٛاوان یہِ مال، عزت دار نفرس ترٛاوان یہِ مال۔ امام حسین علیہ السلام دوٚپ، مےٚ تہِ چھُ اکھ مالا اکھ منٛز تیار۔ مگر تۄہہِ چھو پتہ یہِ مال کَس چھُ ترٛاوُن؟ یہِ چھُنہٕ ترٛاوُن پروردگارِ عالمس۔ تِژھ مالا کر تیار، قیامتس تام ژھٹہِ یہِ مال مُشک۔ قیامتس تام ژھٹہِ یہِ مال خوشبو۔ اَکہِ اَکہِ کٔرِو یِم گۄلاب اَتھ ہلمس منٛز جمع۔ گۄلاب اوس تُلان، گۄڈٕ اوس وٕچھان، اَتھ ما تکبرٕچ مُشک، اَتھ ما کُفرٕچ مُشک، اَتھ ما نفاقٕچ مُشک، اَتھ چھا ولایتٕچ مُشک یِوان، اَتھ چھا نبوتٕچ مُشک یِوان، اَتھ چھا تقوہٕچ مُشک یِوان۔ پتہٕ اوس تھاوان جمع کٔرِتھ۔ اَکہِ اَکہِ سۄمبرٲو یِم دُستتھ پوش۔ یِمن دُستتھ پوشن بنووُن پروردگارِ عالم سٕنٛدِ خٲطرٕ مال۔ دوٚپُن، قیامتس تام ژھٹیو بہٕ یہِ میٲنۍ مال خوشبو مُشک۔ یِم نہ چھِ نفر دُستتھ، یِم چھِ دُستتھ کردار، دُستتھ کردار۔ یعنی کانٛہہ نفر ہیٚکہِ نہٕ وۄنۍ کربلا نِش ژٔلِتھ، کٕہٕنۍ ہیٚکہِ نہٕ ژٔلِتھ۔ تیٚلہِ کۭتِس حظ بہٕ کرٕ؟ اگر شخصا آسہِ، یِہوٚے آسہِ 92 وُہُر بُزرگ، کمرس آسٮ۪س خم، اتھس کٮ۪تھ آسٮ۪س لوٗر، وتہِ آسہِ پکان، کۄٹھٮ۪ن آسہِ اتھٕ دِوان، بُزرگ یِم آسان۔ یہِ دپہِ ہا، بہٕ کرٕ ہا کربلہٕچ ذِکر۔ کربلہس منٛز چھا مےٚ خٲطرٕ تہِ کانٛہہ نموٗنہ عمل؟ مےٚ خٲطرٕ چھا امام حسینن کانٛہہ کربلہس منٛز کوٚرمُت؟ أسۍ دپوس، ولہٕ، أسۍ ہاوہوے حضرت علی ابن مزاحمس نِش۔ ژٕ تہِ چھُنکھ نہٕ یَلہٕ ترٛوومُت، ژےٚ خٲطرٕ چھُ اکھ نموٗنہ عمل۔ وۄنۍ اگر شخص آسہِ 55 وُہُر، حُجرٕ کِس دروازس پٮ۪ٹھ اِستاد، دَپہِ، بہٕ تہِ کرٕ ہا کربلہٕچ ذِکر، مےٚ خٲطرٕ چھا کربلہس منٛز نموٗنہ عمل؟ أسۍ دَپوس، وَلہٕ، أسۍ ہاوہوے حضرت زُہیر ابن کیان سُنٛد کردار۔ اگر شخص آسہِ 3 دۄہن ہُنٛد مہراز، أمِس مہرازس کۭژاہ زندگی ٹیوٚٹھ، زندگی کۭژاہ خوٗبصوٗرت أمِس باسان، زندگی کۭژاہ پُر امن تہٕ پُر اطمینان باسان، کوٗتاہ محبت زندگی ہُنٛد۔ یہِ مہراز دَپہِ، مےٚ چھا کربلس منٛز کانٛہہ نموٗنہٕ؟ بہٕ تہِ وٕچھا کُنہِ کُن کربلس منٛز؟ أسۍ دَپوس، وَلہٕ، أسۍ ہاوہوے 3 دۄہن ہُنٛد مہراز حضرت وہاب کلبی سُنٛد کردار۔ اگر وۄنۍ شخصا آسہِ، یِہوٚے آسہِ غۄلام کُنہِ جایہِ، کٲنٛسہِ ہُنٛد غۄلام آسہِ، یا آسہِ کٲنٛسہِ بٔڑِس مٲلِس نِش کٲم کران، دَپہِ، ہتا بہٕ تہِ غۄلام، بہٕ نیران بانگہِ ژانگہِ اژان گرٕ، میانہِ خٲطرٕ چھا کربلاہس منٛز کانٛہہ نموٗنہ عمل؟ أسۍ دَپوس، وَلہٕ، أسۍ ہاوہوے جان غۄلامِ حبشی سُنٛد کردار۔ اگر کانٛہہ کنیز آسہِ، خاتوٗن آسہِ، میانہِ ماجہِ بیٚنہِ بوزن، تَوَے کرن کتھٕ کم پہن۔ صلوات پٔرِو۔ تۄہہِ چھُو فِکرِ تران؟ سون نبی ونان، "من صلى علي مرة لم يبق من معصيته ذرة"، ییٚمۍ مےٚ پٮ۪ٹھ اَکہِ لٹہِ صلوات سوٗز، تٔمۍ سٕنٛدیو گۄنہو منٛز روٗد نہٕ اکھ ذرٕ تہِ باقٕے۔ یہِ بوٗزِتھ سوٗزِو وۄنۍ بُلند صلوات۔ وۄنۍ اگر کانٛہہ کنیز آسہِ، کانٛہہ خاتوٗن آسہِ، یا آسہِ کُنہِ گرس منٛز غۄلام، کنیز آسہِ، کٲم آسہِ کران، یہِ دپہِ، بہٕ تہِ کرٕ ہا کربلہُک تذکرٕ، بہٕ کس کُن وٕچھٕ کربلہس منٛز؟ مےٚ خٲطرٕ چھا کربلہس منٛز نموٗنہ عمل؟ أسۍ دپوس، ولہٕ، أسۍ ہاوہوے حضرت زہرا سٕنٛز کنیز، حضرت فضہ سُنٛد کردار۔ اگر وۄنۍ شخصا چھُ، یِہوٚے چھُ در عینِ جوانی، در عینِ شباب، 33 وُہُر جوان۔ أمِس کوٚت حظ اَمہِ وِزِ آسان جوانس ٹوٹھ پنُن پان، کۄٹھٮ۪ن ہُنٛد ہوش، مژھن ہُنٛد طاقت، پھِرِ نہٕ کھسان کانٛہہ۔ دَپہِ ہے، مےٚ خٲطرٕ چھا حظ کربلاہس منٛز نموٗنہ عمل؟ در مسجد باش او در میخانہ باش، کیٛاہ کیس؟ پتہٕ ژٕ مسجد منٛز نماز پران روز تہٕ یا میخانس منٛز شراب چٮ۪وان روز تہٕ کتھ چھے کُنی۔ اگر بچُن چھُے تیٚلہِ کتہِ روز؟ امام حسینس سۭتۍ روز استاد۔ توے چھُ علامہ اقبال زن چھُ اتھ ترجمہٕ کران، علامہ اقبال دپان، تیغ و سناں و خنجر و شمشیرم آرزوست، با من میا کہ مسلکِ شبیرم آرزوست۔ علامہ اقبال فرماوان، میون آرزو چھُ تیغ، شمشیر، خنجر، یُتھ نہٕ مےٚ پتہٕ پتہٕ ٲسِو پکان، مےٚ چھُ امام حسین نہِ وتہِ پٮ۪ٹھ پکنُک ارادٕ۔ اکھ صلوات۔ اللهم صل على محمد۔ عجیب کٔرِن دُستتھ نفر، دُستتھ کردار کٔرِن کربلاہس منٛز جمع۔ یُتھُے جمع کٔرِن نا یِم دُستتھ کردار، یِہنٛز ذِکر کرنہٕ خٲطرٕ آز أسۍ جمع چھِ، یِہُنٛد چہلِم بناونہٕ خٲطرٕ أسۍ آز سمیومٕتۍ چھِ۔ یُتھُے یِم دُستتھ کردار جمع کٔرِن، پتہٕ دوٚپُن، وۄنۍ ہاوو بہٕ تۄہہِ، مےٚ چھُ وۄنۍ کربلاہس منٛز ترتیٖب آز بدلاوٕنۍ۔ یہِ تۄہہِ آز تام بوزان ٲسِو، بہٕ بدلاوٕ سُہ سورُے۔ اَسہِ دوٚپُس، مولا، کِتھ پٲٹھۍ بدلاوکھ؟ دوٚپُن، ؤلِو مےٚ سۭتۍ کربلا، بہٕ بدلاوٕ۔ دوٚپُن، کیٛاہ چھُ دُنیہٕچ حقیٖقتھا؟ اَسہِ دوٚپُس، مولا، دُنیاہَس منٛز چھُ، دُنیہُک دستوٗر چھُ یہِ، دُنیاہَس منٛز ہٮ۪کو أسۍ کینٛژَن دۄہَن کھٮ۪ن چٮ۪ن ورٲے زِندٕ روٗزِتھ، کینٛژَن دۄہَن ہٮ۪کو مکان ورٲے تہِ زِندٕ، کینٛژَن دۄہَن ہٮ۪کو أسۍ پَلو پۄشاک ورٲے تہِ زِندٕ، ہٮ۪کو نہ حظ؟ آبہٕ ورٲے ہٮ۪کوا روٗزِتھ؟ آبہٕ ورٲے چھَنہٕ زندگی۔ امام حسین علیہ السلامن دوٚپ، دوٚپُن، یہِ چھا دُنیہُک دستوٗر؟ اَسہِ دوٚپُس، مولا، یِہوٚے چھُ دُنیہُک دستوٗر۔ دوٚپُن، ؤلِو بہٕ بدلاوٕ کربلاہَس منٛز۔ اَسہِ دوٚپُس، کِتھ پٲٹھۍ بدلاوَکھ مولا؟ دوٚپُن، یِم کربلاہَس منٛز ترٛیش چٮ۪ن، تِم مرن۔ یِم کربلاہَس منٛز ترٛیشہِ ہوٚتۍ روزن، تِم تھاوَکھ بہٕ قیامتس تام زِندَے۔ یِمو تتہِ ترٛیش چیٚیہِ، اگر بہٕ وُنی کٲنٛسہِ پٔرمٕتِس لیکھمٕتِس گوٚبرس تہِ ناو ونہٕ، ژۄن ہٕنٛدۍ ناو ونہِ، پانٛژن ہٕنٛدۍ۔ اگر تُہۍ مےٚ تہِ پرٛژھِو، 10، 12 نیرن، تمہِ کھۄتہٕ زیادٕ نیرن نہٕ۔ یِم تتہِ ترٛیشہِ ہوٚتۍ روٗدۍ، یِتھ پٲٹھۍ ؤنِو دُستتھ شہیدن ہُنٛد ناو۔ زِندٕ کۄم؟ یِمو تتہِ ترٛیش چیٚیہِ، کِنہٕ یِم ترٛیشہِ ہوٚتۍ روٗدۍ؟ تُہۍ چھِو آز سمیومٕتۍ ییٚتٮ۪تھ کٕہٕنٛدِ خٲطرٕ؟ یِمو کربلاہس منٛز ترٛیش چیٚیہِ، کِنہٕ یِم کربلاہس منٛز ترٛیشہِ ہوٚتۍ ٲسۍ؟ ترٛیشہِ ہوٚتۍ ٲسۍ۔ یہِ تُہُنٛد سمُن چھُ ہاوان، تِم موٗدۍ نہٕ، تِم چھِ زِندَے۔ یہِ تُہُنٛد زیارت کرٕنۍ، سلام کرٕنۍ، السلام علیکم یا انصار دین اللہ ونُن، سلام چھا زِندس کِنہٕ مۄردس؟ زِندس چھِ سلام۔ یہِ تُہُنٛز سلام کرٕنۍ ہاوان، زیارت کرٕنۍ ہاوان۔ امام حسین علیہ السلامن کوٚر وعدٕ، بہٕ دِمہٕ نہٕ یِمن مرنہٕ، قیامتس تام دِیَکھ نہٕ مرنہٕ، تِم چھِ زِندٕ۔ فی ؤریہِ سمو، تِمن کرو یاد، تِم مرن نہٕ۔ دُنیہُک دستوٗر چھُ۔ پان پتھر دٲرِتھ ٲخری سلام کٔرٕن امام حسینس۔ سلام علی خد الطریب، سلام علی بدن الصلیب، سلام علی شعب الخضیب۔ تتھ بدنس سلام یُس نہٕ زیٖنس پٮ۪ٹھ تہٕ نہٕ زٔمیٖنس پٮ۪ٹھ اوس۔ تتھ شاہ رگہِ سلام یُس پُشتِ گردن ذبح آیہِ کرنہٕ۔ تِمن رخسارن سلام یِم علی اصغر نہِ خوٗنہٕ سۭتۍ رنگیٖن ٲسۍ گٔمٕتۍ۔ الا لعنت اللہ۔ کانٛہہ یہِ ہوٗنۍ قبر۔ غریٖبس بٲیِس اِمام حُسینس۔ شمع دین امام حسین، مےٚ دوٚپ، بوے واتہِ۔